پگاہ چھُ 6 ذی الحج۔ 6 ذی الحج چھُ روزِ وفات أکِس یِتھسٕے شخصہٕ سُنٛد، یُس واریاہ تھدِ پایُک فقیٖہ اوس، تھدِ پایُک عٲلِم اوس، عٲرِف اوس۔ تہٕ ییٚمۍ یِم کامہِ کرِ، ییٚتنَس ییٚتنَس نُطق کوٚرُن، ییٚتنَس ییٚتنَس ووٚنُن، تَتھ قومَس لوگُن واٹھ خۄدایہِ مُتعالَس کُن۔ تہٕ اَسہِ چھُ أمِس، اَسہِ سارنٕے کٲشرٮ۪ن چھُ أمۍ سُنٛد حق۔ یہِ چھُ امیر کبیر میر سید علی ہمدانی رضوان اللہ تعالیٰ علیہ۔ أمۍ سُنٛد وفات چھُ پگاہ۔ گوٚو، ییٚلہِ ییٚتہِ پٮ۪ٹھ واپس ٲسۍ گژھان، پتہٕ گُزرے یِم افغٲنِستان کِس أکِس علاقس منٛز۔ پتہٕ ٲسٕن وصیت کٔرمٕژ یِمو جنابو کہِ بہٕ ییٚتہِ تہِ ییٚمہِ دُنیا گژھٕ، بہٕ گژھٕ دفن کرُن تٔتھۍ مدرسس منٛز یُس مےٚ بنوومُت چھُ ختلان تاجِکِستانس منٛز۔ پتہٕ نیوٗکھ تتہِ پٮ۪ٹھ، کوٚرُکھ دفن تتہِ۔ کٲشِر چھِ أمِس وَنان شاہِ ہمدان علی ثانی امیر کبیر، یُس آو یورٕ تِم کَتھٕ ہٮ۪تھ یِم خۄدا تہٕ خۄداے سٕنٛز رسوٗل سٕنٛز کَتھ آسہٕ۔ أمۍ کٔر ییٚتہِ تقریٖر، أمۍ کوٚر ییٚتہِ تبلیٖغ، أمۍ ووٚن، یِم بوزان ٲسۍ، تِمو بوزٕ خۄداے سٕنٛز کَتھ، تِمو بوزٕ بہبوٗدی ہٕنٛز کَتھ، تِمو بوزٕ سعادت چہِ کَتھ، تِمو بوٗز قرآن، تِمو بوٗز حدیث رسول، تِمو بوٗز سُنت رسول، تِم لٲگِن وَتہِ کُن۔ ولو چہِ کہِ تِم أمۍ سٕنٛز کَتھ ٲسۍ پَران، ولو چہِ کہِ أمۍ سٕنٛدِس وننَس پٮ۪ٹھ اورادِ فتحیہ پٔرِکھ، درود و اذکار پٔرِکھ، یَتھ از أڑۍ چھِ بدل چیٖز وَنان۔ یہِ تہِ أمۍ جنابن فرمو، یہِ تہِ تِمو بوٗز تہٕ تَتھ پٮ۪ٹھ عمل کٔرٕکھ، فقد عبد اللہ، تِمو کٔر عبادت خۄداے سٕنٛز۔ سُہ سلسلہٕ چھُ آز تہِ جٲری۔ آز چھِ وۄرثٕکۍ دۄہ، لُکھ چھِ گژھان خانقاہِ معلیٰ۔ در حالانکہ یہِ چھُ سۄ جاے ییٚتنَس أمۍ نُطق کوٚرمُت چھُ۔ یہِ چھَنہٕ أمۍ سٕنٛز قبر، یہِ چھَنہٕ جاے سۄ ییٚتنَس دفن چھُ امیر کبیر شاہِ ہمدان، نہ۔ یہِ چھِ سۄ جاے ییٚتنَس یہِ بیوٗٹھمُت چھُ، ییٚتنَس أمۍ تبلیٖغ کوٚرمُت چھُ۔ بقول امام جواد علیہ الصلوۃ والسلام، "وان کان ناطقا عن اللہ"، اگر یہِ کتھٕ کرن وول، اگر یہِ ونن وول خۄداے سٕنٛدِ طرفہٕ چھُ، تہٕ یُس أمِس بوزان چھُ، سُہ چھُ أمۍ سٕنٛز کتھ بوزان، سُہ چھُ عبادت کران خۄداے سٕنٛز۔ أمۍ عظیٖم شخصیتن کرنٲے أسۍ عبادت خۄداے سٕنٛز۔ یتھ قومس ہٲوٕن وتھ، یِم کٔڑِن گُمرٲہی منٛزٕ، نِیِن أکِس نوٗرس کُن۔ پرٛٮ۪تھ أکِس کٲشرِس، بحیثیت کٲشُر، تٔمِس چھُ حق، چہِ سُہ مُسلمان آسہِ، چہِ غٲر مُسلمان۔ مُسلمانس چھِ زٕ حق، اکھ ہٲونس سعادتٕچ وتھ، اکھ چھوٚلُن، ظُلماتو منٛز کوٚڑُن، نوٗر دیُتنس، یہِ رلووُن خۄدایس سۭتۍ، عرفان دیُتنس، فقہ دیُتنس، علم دیُتنس، تعلیٖم قرآن دیُتنس، تعلیٖم رسول دیُتنس۔ امہِ پتہٕ انقلاب اوٚنُن أمِس، امہِ پتہٕ دیُتنس روزی روٹی ہُنٛد وسیٖلہٕ تہِ۔ یہِ تھووُن نہٕ خانقاہسٕے یوت منٛز بنٛد کینٛہہ۔ أمِس دِتِن تِم وسٲیِل ییٚتنس یہِ عزت مندانہٕ زندگی کرِ۔ وٕنکیٚس یہِ کینٛہہ اَسہِ ییٚتہِ چھُ، یَتھ پٮ۪ٹھ کٔشیٖر پوٗرٕ دُنیاہَس منٛز پرزناونہٕ یِوان چھُ، سُہ چھُ مرہوٗنِ مِنت میٖر سید علی ہمدانی سُنٛد۔ یہِ اَسہِ آرٹ چھُ، یہِ اَسہِ کرٛافٹ چھُ، یَتھ پٮ۪ٹھ أسۍ پوٗرٕ دُنیاہَس منٛز رۄپَے کماوان چھِ، پرٛزنتھ اَکھ الگ چھِ، کٲشِر قٲلیٖن، کٲشُر شال، کٲشُر وُڈ کاروِنٛگ، یہِ کینٛہہ چھُ، یہِ چھُ سورُے أمۍ سٕے بندے خۄدا سُنٛد، یُس یور آو لا الہ الا اللہ پرناونہٕ۔ أمۍ کٔر صحیح معناہن منٛز تفسیٖر لا الہ، یعنی یُس بہٕ انن لا الہ پرناوان، یہِ آسہِ پگاہ بیٚچھان، یہِ آسہِ پگاہ بیٚچھان۔ یہِ آسہِ نہٕ اقتصٲدی لحاظ خۄد کفیٖل، یہِ ہیٚکہِ کٲنٛسہِ تہِ مُبلغس برونٛٹھ کنہِ بِہِتھ۔ یہِ ہیٚکہِ کٲنٛسہِ ہٕنٛز کتھ تہِ بوٗزِتھ، چاہے سُہ صحیح ٲسۍتن، چاہے سُہ غلط۔ أمۍ سٕنٛدِ گُمرٲہی ہُنٛد سامان چھُ یَلہٕ۔ نہ، أمِس دِمہٕ بہٕ دُنیا تہِ، أمِس دِمہٕ بہٕ دیٖن تہِ، تاکہِ یہِ روزِ ہر ہمیشہِ عبادتِ خۄدا کران، یورٕ آسہِ روزی روٹی تہِ کماوان۔ أمِس وَیَن تِم حدیٖث کہِ یُس اکھا عیالس خٲطرٕ جہاد کرِ، سُہ چھُ کالمجاہد فی سبیل اللہ۔ یِمن دِتُن یہِ کار، دوٚپُن، گٔژھِو کٔرِو پننہِ خاندانہٕ خٲطرٕ، پننہِ گرٕ خٲطرٕ، پننٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ محنت مشقت کٔرِو۔ کرو کیٛاہ، بہٕ ہیٚچھناوو، گٔژھِو کٔرِو۔ أمۍ اوٚن اکھ جماعتھا پانس سۭتۍ، یِم أتھۍ عرفانس سۭتۍ، أتھۍ خۄداے سٕنٛدِ وتہِ سۭتۍ ٲسۍ، مگر اتھس کٮ۪تھ اوسُکھ ہُنر۔ سُنتِ پیغمبر کوٚرُکھ احیا، سُنتِ حضرت داوٗد کوٚرُکھ احیا۔ اوٚنُکھ ییٚتہِ کٮ۪ن لُکن ہیٚچھنٲیِکھ، دوٚپُکھ، کمٲیِو پونٛسہٕ تہِ، کٔرِو اجتماع تہِ دیٖنی تہِ، پونٛسہٕ تہِ کمٲیِو، وٲتِو اکھ أکِس، کٔرِو عدل، کٔرِو برقرار، ظُلم گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ گژھُن کینٛہہ۔ خۄدا کٔرِن أمۍ سٕنٛدۍ درجات عٲلی۔ خۄدا کٔرِنۍ أمِس محشوٗر باب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ أمۍ سٕنٛدِ علوِ درجات خٲطرٕ بر محمد و آل محمد بلند صلوات۔